السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ اَسہِ أکِس دُکھ بھرا واقعہ، یعنی تۄہہِ آسیو وٕچھمُت ارطغرل غازی ڈرامہ واریاہ ہیٚلہِ، یُس کشمیٖرس منٛز چھِ واریاہ مشہوٗر۔ تتھ منٛز اوس اکھ ایکٹر، ییٚمِس زن ناو اوس ارتُک بے۔ تٔمِس سۭتۍ کیٛاہ واقعہ سپدیو۔ یہِ ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُو تۄہہِ اکھ گُزٲرِش، اگر تۄہہِ کٲشِر بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنہٕ چھو تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیازِ کہِ یتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، تۄہہِ آسیو وٕچھمُت ارطغرل غازی ڈرامہ، یُس کشمیٖرس منٛز تہِ چھِ واریاہ مشہوٗر۔ اصلی چھُ سُہ بنیومُت ترکیس منٛز، مگر کشمیٖرس منٛز چھُ سُہ واریاہ مشہوٗر۔ اتھ ڈراماہس منٛز اوس اکھ ایکٹر، ییٚمِس زن ناو اوس ارتُک بے۔ دوستو، أمِس چھُ اوسمُت واریاہ ٹایمہٕ پٮ۪ٹھ دود، مگر یہِ چھُ راتھ گُزریومُت۔ خدا کرے جنت الفردوس عطا۔ دوستو، تۄہہِ ہاوو بہٕ اکھ ویڈیو سکرین پٮ۪ٹھ، تُہۍ وٕچھِو گۄڈٕنیتھ یہِ۔ منزل کیا ہے آپ کی؟ شہادت۔ کس کی تلاش ہے؟ اپنے وطن کی۔ پوری دنیا۔ یہِ ارتُک بے اوس مسلمان، خدا کرے جنت الفردوس عطا۔ باقی دوستو، اتھ متعلق کیٛاہ آسہِ تُہنٛز راے، کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کٔرۍزیو کٲشِر بٲے سٕنٛز چینل سبسکرایب۔ دِیِو مےٚ اجازت، اللہ حافظ۔